بغل شيرا باز يا وش وش بكاش باز بكلاس ببر شير ببر شير جاوت كرشي جاوت كرشي تو وش بس باز كيف كينا وش بكاش وجز بہٕ ونے ژےٚ کتھ اکھ فیاض صٲبا ییٚتہِ ٲسۍ مین سٹریٖم پالٹِکل لیٖڈر چاہے عمر عبداللہ ٲسۍ محبوبہ مفتی ٲسۍ فاروق عبداللہ ٲسۍ یِم چھِ چیف منسٹر روٗدۍمٕتۍ ٲسۍ ییٚتہِ کٔرِکھ ییٚمہِ ساتہٕ 370 ہٹووُکھ یِم کٔرِکھ سسپینڈ یِم تھٲیِکھ ہاوُس اریسٹ کٔرِتھ یِہُنٛد چلیو نہٕ کینٛہہ أسۍ کِتھ پٲٹھۍ کرو بروس تُہُنٛد چلہِ بہٕ چھُس تَوَے کران بہٕ چھُس کران آفسرس سۭتۍ تہِ کتھ اصل پٲٹھۍ تہِ وۄتھان تہِ بیٚہوان تہِ أسۍ چھِ وٕنکیٚس کینڈِڈیٹ تِہُنٛد چھُ اکھ حِساب سون چھُ بیاکھ حِساب أسۍ تُلِکھ تَمی دۄہ ؤتھۍ أسۍ ایٚلیکشن لَٹہِ اَسہِ چھُ ایٚلیکشن زیوٗنمُت اَسہِ چھِ وٕنکیٚس ییٖژ پاورس کانٛہہ حدٕے چھُنہٕ اَسہِ چھُ وٕنکیٚس سِکیورٹی تہِ آسان سۭتۍ أسۍ چھِ ہٮ۪کان پُلیٖسَس فون کٔرِتھ اَسہِ چھِ فلٲنۍ نَفر کران تنٛگ تہٕ وَنان کَتہِ چھِ تہٕ فلٲنۍ جایہِ یِوان تور تہٕ سٲنۍ پُلیٖس تہِ تُلان کَتھ